ناظرین اسلام علیکم امید چھے تو سری اسو ٹھیک پٲٹھۍ آج چھے اس تہندس خدمتس منز اکھ نو ڈل ہیتھ آمت تمہ خاطر چھو تہ سن چینل سبسکرائب کرن مگر بیل بٹن چھ ضروری دباؤن یہ نو سو مشید گژھو دہن ساسن آسہ تل لگ بس عبداللہ آباد کر مے مہران سا بڑ بجاہی کر مے میانہ خدایا رٲش تہٕ رفاقت کرنے یپٲرۍ یپٲرۍ پکتھ تپٲرۍ تپٲرۍ کرنے رٲش تہٕ رفاقت مہران صٲبن توتہِ اوٚنتھم یہِ دہن ساسن یہِ کھیرن توتہِ وٕچھ پنُن بٔڑ آبٲدی کٔرِنۍ میٲنِس نیچوِس پاک پروردِگار توتہِ روٗزٕس بہٕ موج یاد یہِ کٔمی چھُ نہ یہِ پھیرن اوٚنمُت مہران صٲب نیچی پنٕنۍ کۭتِس اوٚننے دہن ساسن دوٚپنم تِلہٕ لوگمے پھیرن چھم نہٕ پاے یہِ تہِ آسہِ رۄپین دۄن ساسن تام کیاہ اوٚننے دہن ساسن پھیرن مےٚ ووٚنمس رۄپیس زٕ ساس دِ بہٕ گژھٕ ہا مالہِ میانہِ خٲطرٕ درٛایس نہٕ رۄپیس زٕ ساس ژٕ اوٚن مےٚ بہن ساسن پھیرن ہتے وۄنۍ کُسُے طوٗفان کوٚرنم ہے پنُن چھُم اولاد بکوٹے بکوٹ مےٚ انہِ نہٕ پننہِ ماجہِ ادٕ کٔمِس انہِ وۄنۍ کُس طوٗفان پھِرُن ہے وۄنۍ کیاہ گوٚو آز وٕچھتہٕ مےٚ پھیرن اتھس کیتھ یِہے گٔے نہٕ برداشت ہے مےٚ کیاہ کوٚر وۄنۍ ژےٚ چانہِ خٲطرے چھِ آسان تٔمِس ہمیشہٕ پونٛسہٕ بہٕ ییٚلہِ منٛگان چھس پگہہ ترم تنخواہ کٲلکیتھ ترم تنخواہ میانہِ وِزِ کر چھِ تٔمِس پونٛسہٕ آسان بِچور کیاہ کوٚر وۄنۍ سُہ بِچور چھُ مزوٗر ہے وۄنۍ کُس طوٗفان کوٚرُن ہے پھیرنہٕ پیوٚمُت اکھ اوٚنم رۄپین دہن ساسن چھُ تِلے لٲگِتھ پتہٕ کُس مُصیٖبت چھُ یہِ ژےٚ شُبنے دہن ساسن ہُنٛد پھیرن تہٕ بہٕ چھس زنانہٕ میانہِ خٲطرٕ نیرنس منٛز زٕ ساس رۄپیہِ تہِ نہٕ توبہ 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 میانہِ خۄدایا یہِ چھا نوش کِنہٕ کیاہ بیٚیہِ ہتہٕ ژٕ چھکھ مےٚ کوٗر اَدٕ ژٕ گژھ خۄش أمِس اوٚن میٲنۍ خانٛدارن پھیرن اَدٕ ژےٚ گٔے ناخوشی ہے یی چھے کران ہے ژٕ مےٚ تھٔکِتھ تہِ بٔڑِتھ انے مےٚ پنٕنِس گرس منٛز یِہوے شوٗب ہیٚتھے ہیٚتھے وۄنۍ کۄس ہے مِنت تھٲوتھم تٔمِس چھُنہ مےٚ پٮ۪ٹھ حق مےٚ ہیٚکہِ نہ سُہ أنِتھ میانہِ وِزِ چھِنہٕ تٔمِس پونٛسہٕ آسان کِہینۍ چانہِ وِزِ کَتہِ چھِس نیران دہ دہ وُہ وُہ ساس گۄڈنِچ لَٹہِ اوٚنُن دہن ساسن تہٕ بیٚیہِ نے کوٚرُن نہٕ کِہینۍ ژےٚ کیاہ روٚوُے نَتہٕ چھَکھ نہ ژٕ پھاکے آسان وٕچھ دہن ساسن اوٚننے پھیرن بیٚیہِ چھَکھ وَنان گۄڈنِکۍ لَٹہِ اوٚننم ژےٚ کُس چھِ تیٚلہِ اَنان ہے ژٕ چھَکھ مےٚ پرٛٮ۪تھ وِزِ واد واد کران ژےٚ نے پوٗچھے نہٕ بہٕ زٕہٕنۍ بہٕ چھَس دَپان کُس تاو اَنو تَتھ دۄہَس ییٚمہِ دۄہ ژٕ مٲلۍ کَرنَکھ یَتھ گَرَس حوالہٕ ہے میانہِ خۄدایا کُس اَبشُگُن دۄہ اوس ہے ژٕ وَن تہٕ مےٚ اَکھ چیٖز ژے مےٚ اوترٕ تہِ ٲسٕکھ وَنان تَمہِ دۄہ ہمساے بایَس چون اوٚنمُت کۄم دۄہ ہمساے تَلہٕ بیٚیہِ مےٚ ہاوُن آز کُس چھُ میانہِ بَلاے لَگان أکیٖم اوٚن نہٕ کیٚنٛہہ اَگر ژٕ اَصٕل زَنان آسَکھ نہٕ چانہِ دُرکاکنہِ نیرہن نہ ژےٚ سۭتۍ وُہ ؤری بیٚیہِ چھَکہٕ کَتھٕ کَران بہٕ چھَس نیران نٮ۪بر کُن ہمساے بٲے چھُ آسان وَنان بیبی لالا چٲنۍ ہَش توبہ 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 یہِ گوٚو مےٚ سۭتۍ چھے نہٕ ژےٚ حِساب یِوان برابری یِوان ہمساے بایَن سۭتۍ کیاہ نۄش آسان اگر أمِس قدٕر کٔرِو یہِ تہِ کَرِ تِتھٕے پٲٹھی اَسہِ قدٕر پٔزۍ پٲٹھۍ کٔر اَسہِ غلطی ماجہِ پۄتھرَو کٔر اَسہِ غلطی سۄ گوٚو یِتھ کٔنۍ تٔمۍ اوٚن مےٚ پھیرن أمِس تہِ پَزِ ہا سوٗٹھ اگر یہِ چھَس منٛگان رۄپیَس زٕ ساس تَس تہِ پَزِ ہنَس رۄپیَس زٕ ساس دِنۍ اَکی اٮ۪نٛگلہٕ چھُنہٕ آسان گژھُن کیٚنٛہہ اَتی چھِ یہِ نۄشہِ کوٗر بَنان پَنٕنۍ کوٗر
تہٕ تۄہہِ چھِ آسان یِہوے نصیحت کران نۄش گژھِ بَناوٕنۍ پَنٕنۍ کوٗر.